توے فرموو شیخ العالم صٲبن، قرآن پران پران کونو مودُکھ، قرآن پران پران کونو گٔے سوٗر، قرآن پران پران دوٚد منصوٗر۔ اے لوگو، قرآن رٔٹِو پننہِ نالہٕ مَتہِ، سُہ چھُ ییٚتہِ ہاوان وَتھ تۄہہِ، سُہ چھُ ہاوان تَتہِ وَتھ۔ ییٚمِس اِنسانَس دُنیا تہِ آسہِ ضوٚرَتھ، ٲخرت تہِ آسہِ ضوٚرَتھ۔ قرآن پٔرِو قرآن۔ فون، فون، فون چھِ کٔرۍ کٔرۍ چھِنہٕ أمِس پی کے چھِنہٕ فونٕے کران۔ صُبحٲے پٮ۪ٹھ ووت رلاوا فون، مگر فونٕے چھِنہٕ گژھان کُنہِ۔ خبر کَتھ چِلہِ بُجہِ چھُ گوٚمُت۔ مےٚ چھَنہٕ تَران گۄڈٕ فِکرِ کینٛہہ، یِم چھا بٲے بارنہِ، ییٚمہِ برونٛٹھ تہِ کوٚر أمۍ یِہوٚے ڈرٛاما۔ ییٚتہِ وۄنۍ پَتہٕ ٹِنکوٗ ڈاکوٗوَن غٲبٕے کوٚر، ایٚکسِڈنٛٹ اوس نہ کوٚرمُت۔ کَرو دفعہ یہِ فون، مےٚ نہ چھَنہٕ ضوٚرَتھ۔ ترٛٹھ پیٚیہِ اَتھ فونَس۔ پِنکی تُلا، پِنکی یوکُن وٕچھ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ پی کے کَتہِ چھِ؟ ہتا ڈیڈی، ژٕ ؤنۍ زِ مےٚ ٲدۍ پٮ۪ٹھ، بہٕ وَنہٕ ہا ژےٚ سُہ کَتہِ چھےٚ۔ سُہ ہا گوٚو ییٚتی أکِس یارَس نِش، تٔمۍ ووٚن، دوٚپُن، تٔمِس ؤنۍ زِ نہٕ کٲنٛسے۔ سُہ گوٚو واریاہ کٲلۍ تٔمِس سَمکھٕنہِ۔ وۄنۍ کیٛاہ وَنہٕ ہا ژےٚ بہٕ؟ دوٚپُن، ؤنۍ زِ نہٕ کٲنٛسے۔ سُہ گوٚو توٗرۍ۔ ژٕ کیٛازِ چھُکھ چمکیٛامُت ڈیڈی؟ اَدٕ چمکُن نہٕ گژھِ۔ دوٚپمَے، کَس یارَس نِش گوٚو؟ مےٚ مہ وَن ژٕ یِم شالہٕ دٔلیٖل کِہیٖنۍ۔ مےٚ وَن سیوٚد، کَس یارَس نِش گوٚو؟ ژےٚ چھے پَتہ، ٹِنکوٗ ڈاکوٗوَن چھِ قسم کھیوٚمُت کہِ بہٕ نِمَکھ یِم لوٗٹِتھ، بیٚیہِ نِمَن سُہ پی کے وی کے نِمَن بہٕ گَرِ وَٹِتھ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ وَنہِ سُہ گوٚبری کَتہِ چھِ؟ أسۍ اَنون سُہ یوٗرۍ۔ ہتا بہٕ کیٛاہ وَنہٕ؟ مےٚ چھُ باسان، یِم وَنناوَن مےٚ زبردستی۔ ہتا ڈیڈی بوز، سُہ کَتہِ چھِ؟ بہٕ وَنَے پوٚزُے وۄنۍ۔ مگر ڈیڈی، ؤنۍزیو نہ کٲنٛسے، اَمہِ سۭتۍ چھُ پی کے یَس خطرٕ۔ عبدالرحمان۔ پننِس ٹھِکانس پٮ۪ٹھ وٲتۍ زِ، ژےٚ چھُے واریاہ کٲم وُنہِ برونٛٹھ کُن۔ پِنکی، یِہوٚے گوٚو عبدالرحمان جِن۔ مےٚ چھُ گژھُن أمۍ سٕے سۭتۍ، أمۍ سٕے جِنَس سۭتۍ۔ أمۍ ووٚن، أکِس جایہِ چھِ أکۍ گاڑِ اَکہِ کھٮ۪مژٕ کُنٛزٕ، تِم چھِ خزانچہِ کُنٛزٕ۔ مگر ژٕ کیٛاہ کَرَکھ تِمَن کُنٛزَن؟ مےٚ وَن تہٕ ژٕ بیا، ژٕ کوٚت گژھکھ تور؟ تَتہِ آسنَے جِنٕے جِن۔ پِنکی، ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ۔ مےٚ چھِس گۄڈٕ اللہ تعالیٰ سۭتۍ، پَتہٕ چھُم پَنُن پان۔ تہٕ مگر یہِ ؤنۍ زِ نہٕ کٲنٛسے کہِ مےٚ چھِ خزانچہِ کُنٛزٕ اَننہِ، کیٛازِکہِ ٹِنکوٗ ڈاکوٗوَس اگر پَتہ لوٚگ، سُہ یی توٗرۍ۔ آ، ہتا بیا، بہٕ نہ وَنہٕ نہٕ کٲنٛسے، مگر پنٛنِس پانَس تھٲیزِ ہٮ۪سٕے، مہربٲنی کٔرِتھ۔ ژٕ مہ گابراو کِہیٖنۍ، مےٚ چھِ پَتہ مےٚ کیٛاہ چھُ کَرُن۔ مےٚ چھُ وظیٖفہٕ سۭتۍ نِوان عبدالرحمان۔ پٲٹھۍ ووٚن تٔمۍ، مےٚ لَگہِ عُمر تہِ۔ بہٕ کیٛاہ وَنہٕ وۄنۍ تٔمِس کوٗتاہ ٹایم لَگہِ؟ کیٛازِکہِ سُہ جِن اوس تٔمِس یِوان تہٕ یِوان، دَپان اوسُس، "جلدی یہِ، میون باس چھُے بُلاوان۔" تٔمِس جِنَس چھُ ناو عبدالرحمان۔ بس، یِژٕے چھُ مےٚ پَتہ۔ باس، باس، ٹِنکوٗ ڈاکوٗ باس، أسۍ وٲتۍ طوٗفان خانہِ گاڑِ بٕتھِ کَنٮ۪تھ۔ باس، وۄنۍ چھُ صرف حملہٕ ییٚتِس کَرُن۔ باس، میٛانیو نفرو چھُ تھوٚومُت یہِ ژۄپٲرۍ گیٖرِتھ۔ تُہۍ کٔرِو جلدی پہمتھ ؤسِو۔ باس۔ ہتا ٹِنکوٗ ڈاکوٗوَن جال آسہِ بِچھٲیِتھ، پتہٕ ژَلہِ طوٗفان خان۔ از ہا پھِرس طوٗفان، گولیو سۭتۍ وٕڈاوس یہِ گٲڑۍ وٲڑۍ۔ اور ہا، ہا مُنا، مُنا نظر تھاو ژٕ أمِس پٮ۪ٹھ یِتھ پٲٹھۍ سایہِ چھِ آسان۔ باس، جلدی پہمتھ کٔرِو سُہ آو۔ یہِ ہتا ٹِنکوٗ ڈاکوٗ سُنٛد نِشان نہ چھُنہٕ آسان کمزور کِہیٖنۍ۔ مےٚ وَنان ٹِنکوٗ ڈاکوٗ، لوٗکھ وَنان کٔشیٖرِ منٛز بیٹا شۄنٛگہٕ شۄنٛگہٕ، ورنہ ٹِنکوٗ ڈاکوٗ آئے گا۔ ابا کدھر ہے، کدھر ہے، کدھر ہے؟ یورَے گژھس بٕتھِ کَنٮ۪تھ۔ آ مُنا، اے مُنا، سٲنۍ نفری چھا سٲرسٕے لٔگِتھ أنٛدۍ أنٛدۍ؟ پَکہٕ وۄنۍ، پَکہٕ وۄنۍ، لگا جال، لگا جال، لگا جال ٹِنکوٗ۔ آ، بِلکُل حظ چھِ أمۍ سٕنٛز گٲڑۍ یوٚکنُے پَکان۔ ہے ٹے، ہے، ہے، ہے طوٗفان خان، گۄڈٕنِچ گوٗلۍ ٲسی سیوٚد ژےٚ مےٚ ڈٮ۪کَس، اور دوٚیِم ٲسی گاڑِ ہٕنٛدِس چھَتَس، اور ترٛیٚیِم ٲسی سٹیرِنٛگ پٮ۪ٹھ۔ طوٗفان خان، بہٕ چھُس وٕنکیٚس ٹِنکوٗ ڈاکوٗ سٕنٛدٮ۪ن اَڈَن پٮ۪ٹھ۔ مےٚ چھُ باسان، مےٚ پَزِ نہٕ گاڑِ منٛز بۄن وَسُن کِہیٖنۍ، کیٛازِکہِ ٹِنکوٗ ڈاکوٗ سٕنٛز نفری لٔگۍ مےٚ نظرِ گژھنہِ۔ پکھ برونٛٹھ کُن وۄنۍ۔ ہاں، طوٗفان خان کس کھۄژے، وۄنۍ کھسو ییٚمِس ٹِنکو ڈاکو بچھیرس۔ ہتا آوا، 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 وِلیا، آوا، آوا، آوا۔ ہتا یورے ہا پکے برونٛٹھ، یورے ہا پکے برونٛٹھ۔ میٲنِس اڈس منٛز چھُکھا؟ میٲنِس اڈس منٛز چھُکھا؟ پکہٕ، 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 رٹ، لے، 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 مونا۔ یہ لے، یہ لے، یہ لے۔ ہتا طوٗفان خان زندہ باد، ہتا طوٗفان خان ہا وۄڈووُم۔ از ہا مۄکلیو، از ہا وۄڈٲمٕژ گانٛد۔ از ہا شیلیاوُم دِل۔ اے طوٗفان خان، مےٚ چھِ پتہ گوٗلۍ لٔجی ژےٚ ڈٮ۪کس، یہِ چھِ مےٚ پتہ۔ از چٲنۍ لاش آسہِ میانٮ۪ن کَنن پٮ۪ٹھ۔ صُبحس سوزے پُلیٖس دفترس منٛز۔ وٕچھ، وٕچھ، شیر کیٛاہ بیوٕ ہواہس منٛز۔ آ، یاد چھیا ییٚلہِ مےٚ ٹھُچیتھ گولہِ؟ یاد چھیا ییٚلہِ بہٕ دٔریاوس منٛز وَژھیتھ؟ اے مونا، اے مونا، وَلہ یہِ کَڑنو ییٚتہِ، کَڑ ییٚمۍ سٕنٛز لاش ییٚتہِ نٮ۪بر۔ ییٚمہِ گاڑِ منٛز کَڑ ییٚمۍ سٕنٛز لاش نٮ۪بر۔ ٹِنکو ڈاکوٗ سُنٛد حملہٕ نہ چھُنہٕ آسان ادلہٕ بدل۔ وَلہ یا مۄکلے یہِ۔ طوٗفان خان، اب تو ختم۔ مونا بھاے، یُس مےٚ ژےٚ انسپیکٹر طوٗفان خانٕنۍ لاش حوالہٕ کٔرمَے، تٔمِس پٮ۪ٹھ تھٲیزِ کٔڑی نظر، کیٛازِکہِ یِمَن انسپیکٹرن پٮ۪ٹھ چھُنہٕ بھروسہٕ آسان کِہیٖنۍ۔ خاص کر انسپیکٹر طوٗفان خانس پٮ۪ٹھ۔ باس، چون حُکُم مےٚ أچھن پٮ۪ٹھ۔ بہٕ درٛاوُس، بہٕ تھاوُن سُہ بیٚیہِ تہِ گٔنٛڈِتھ۔ لاش سُہ ما گژھِ زِندٕ، لیکن تُہۍ۔ ہاں، مونا، مونا، جلدی کر، مونا۔ انسپیکٹر طوٗفان خانس پٮ۪ٹھ چھُنہٕ بھروسے کانٛہہ، سُہ ہیٚکہِ زِندٕ گٔژھِتھ۔ جلدی تھاو تٔمِس پٮ۪ٹھ کٔڑی نظر اور مےٚ دیٖزِ اطلاع سۭتۍ سۭتۍ۔ ہاں باس، انسپیکٹر طوٗفان خان، ہتا ژٕ مۄکلیٛاوُکھ۔ ہے، بوزان چھکھ سا، ہے؟ ہے، دپان انسپیکٹر طوٗفان خان مورُکھ۔ دپان تٔمِس چھُکھ حملہٕ کوٚرمُت ٹِنکو ڈاکوٗ سٕنٛدِ گینگہِ۔ دپان تتہِ منٛز چھُ اوسمُت ٹِنکو ڈاکوٗ تہِ۔ دپان تٔمۍ چھُ سُہ ہٹومُت اَنٛدٕ ہٮ۪تھٕے۔ دپان تٔمۍ چھِ مُلہٕ مۄنٛڈٕے کھٮ۪مٕژ۔ ہے، کیٛاہ سا چھُکھ ونان؟ ہتا انسپیکٹر طوٗفان خان مورکھا؟ ہے، ژٕ کیٛاہ سا چھُکھ، مےٚ نہ چھُنہٕ بیٚہوٕے۔ پوٚز چھُے مما۔ ہتا میانہِ خۄدایا، بہٕ کتھ تاونس لوگنس۔ ہتا میانہِ خۄدایا، وۄنۍ کرٕ تہٕ کرٕ کیٛاہ بہٕ؟ ییٚتہِ چھِ صرف جِن تہٕ مۄکلہٕ ییٚتہِ نظرِ گژھان۔ یہِ عبدالرحمان جِن کوٚت گوٚو؟ عبدالرحمان! اے عبدالرحمان! پی کے، پٔکِو، پٔکِو۔ عبدالرحمان، ہے، بہٕ ہسا چھُس پکان، مگر بہٕ چھُس کھۄژان پہمتھ۔ پی کے، کھۄژنہٕ ورٲے پٔکِو، مےٚ چھِ تۄہہِ پٮ۪ٹھ پٔتۍ کِنۍ نظر، تۄہہِ اَژیو نہٕ کوٚنٛڈ تہِ کِہیٖنۍ۔ اَتھ بُتھ چھٔلِتھ چھِو نا ژامٕتۍ؟ ہے، اہن حظ، بہٕ حظ چھُس ژامُت اَتھ بُتھ چھٔلِتھ۔ آیتل کرسی ہُنٛد ورد تھاو پی کے۔ کھۄژنہٕ ورٲے پکھ، صرف پر آیتل کرسی۔ اتہِ چھی أکی جایہِ نارٕ ڈیر، تتھ نارٕ ڈیرس کٔرزِ سلام۔ اللہ، میٲنۍ مدد کٔرزِ، میانہِ رۄبا، ژٕے چھُکھ تہٕ ژٕے روزکھ۔ وۄنۍ چھنہٕ پتہ کہِ اتہِ چھےٚ تہٕ چھِ کیٛاہ بلایا أنٛدرٕ۔ میانہِ خۄدایا، خۄدایا، اتھ زٕ چھُسے ژےٚ کُن کران۔ وۄنۍ کٔرزِ رحم، میانٮ۪ن حالن پٮ۪ٹھ کٔرزِ رحم۔ بہٕ چھُسے کمزور۔ خۄدایا، خۄدایا، ژٕے چھُکھ حفاظت کرن وول۔ رۄبا، مےٚ سوٗزِ پنُن گرٕ بیٚیہِ صحیح سلامت۔ پتہ چھُنہٕ کہِ ییٚتِس کوٗتاہ ٹایم لگٮ۪م۔ یہِ کھنڈر چھِ خطرناک۔ خۄدایا، خۄدایا، ژٕے چھُکھ، ژٕے چھُکھ۔ Subscribe now and press the bell icon. Never miss an update.